کِتابن منٛز چھُ لیکھِتھ بٔلکہِ حدیٖث پاک چھُ، حدیٖث پاک چھُ یٔمۍ حٲج حج کوٚر کیٛاہ پتہٕ کٔرٕن نہٕ میٲنۍ زیارت کینٛہہ، پتہٕ کٔرٕن نہٕ میٲنۍ، تٔمۍ حٲج کوٚر ظُلُم مےٚ پٮ۪ٹھ، تٔمۍ حٲج کوٚر، حالانکہِ حج مۄکلو تٔمۍ کٔرِتھ، حج چھُ گژھان مکہ شریٖفس منٛز، مِنا، مُزدلفہ، عرفات، طواف تہِ کَتہِ چھِ مکہ شریٖفس منٛز، أمۍ کوٚر حج، اَپٲری گوٚو واپس پَنُن گرٕ، کوٚت گوٚو، یوٚت آو نہٕ کِہیٖنۍ، سٲنِس خدمتس منٛز آو نہٕ کینٛہہ، أمۍ کوٚر ظُلم اَسہِ سۭتۍ، کیٛاہ کوٚرُن؟ سوال، تنٛگہِ گژھنہٕ سۭتۍ کُس کَس اوس فٲیدٕ؟ أمِس اوس پانَس فٲیدٕ، أمِس اوس پَتہٕ شاعریٖنو شرح لیوٚکھمُت، شاعریٖنو پرٛٮ۪تھ کُنہِ عملہِ چھُ پَنُن اَثر، روزدَر روزنَس چھُ پَنُن اَثر، زکات دِنَس چھُ پَنُن اَثر، تِلاوتَس چھُ پَنُن، ذِکر چھُ، مگر دیٖدارَس چھُ پَنُن اَثر، دیٖدار حظ چھُ، ییٚلہِ ہَسا یہِ اُمتی یِوان چھُ پَتہٕ چھُ واتان دَرٕ خدمت یہِ رسول اکرم صلی اللہ علیہ وسلم، پَتہٕ چھُ براہ راست پانَے ملٲیکَن ذٔریعہٕ نہٕ ڈیریکٹ چھُ پانَے سلام عرض کَران رسول اکرم صلی اللہ علیہ وسلم، پَنُن سمیع تو کیٛاہ، مےٚ بوٗز ہن سلام، پَتہٕ چھُس جواب دِوان، کیٛاہ کیٛاہ چھُس دِوان، یُس یہِ روزے پاکَس برونٛٹھ کِنۍ درٛاو تہٕ سلام کٔرٕن عرض چاہے اَکہِ مِنٹہٕ خٲطرٕ یا اَڑِ مِنٹہٕ خٲطرٕ، درٛاو برونٛٹھ کُن، درٛاو، کِتابَن منٛز چھُ لیکھِتھ أمِس چھُ ایٖمٲنی اعتبار تیوٗت نفع واتان دُنہِچہِ کُنے عملہِ سۭتۍ واتٮ۪س نہٕ، دُنہِچہِ، بیٚیہِ چھُ کِتابَن منٛز لیکھِتھ ییٚلہِ ہسا تۄہہِ سلام عرض کَرنہِ گٔژھِو روزے پاکَس پٮ۪ٹھ، سلام کٔرِو عرض، پَتہٕ پٔرۍزیو کٔلمہٕ تِمن برونٛٹھ کِنۍ، کیٛاہ، اشہدُ ان لا الہ الا اللہ و اشہدُ ان محمدن عبدہُ و رسولہُ، عرض کٔرۍزیو یا رسول اللہ صلی اللہ علیہ وسلم، کٔلمہٕ حظ پوٚرُم تۄہہِ برونٛٹھ کِنۍ، کیٛاہ، أمِس اِنسانَس ییٚمۍ روزے پاکَس برونٛٹھ کَنۍ کٔلمہٕ پوٚر، أمِس مُتعلِق چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم اَنٛدِ کٔلمٕچ تہٕ ایٖمانٕچ گوٲہی دِمہٕ بہٕ پانَے، کیٛازِ أمۍ کَس برونٛٹھ کَنۍ چھُ پوٚرمُت، اور گواہ چھُس ابوبکر صدیٖق تَتھ تٔتۍ عُمرِ فاروق، فرمُکھ ییٚمۍ حج کوٚر مےٚ نِش آو نہٕ کینٛہہ تٔمۍ کوٚر ظُلم، کیٛاہ کوٚرُن، گواہ تھووُن نہٕ پنٛنِس ایٖمانَس رسول اکرم صلی اللہ علیہ وسلم کینٛہہ، پَنُن چوٗنٛکہِ یہِ درٛاو برونٛٹھ کِنۍ، کیٛاہ درٛاو، درٛاو نہ، یُس نظرِ مُبارک أمِس کُن ترٛوو رسول پاک صلی اللہ علیہ وسلم، تَمہِ سۭتۍ یُس أمِس نفع واتہِ سُہ واتٮ۪س نہٕ کُنہِ جایہِ، سُہ واتٮ۪س نہٕ،